مُشکِلاتن اندر برونٛٹھ پکُن أزۍ جوان ہیٚچھان۔ انسان تو یہی انسان ہے۔ چھُ کشمکش انسان پوٗرٕ زندگی، مقابلہ کرنا سیکھو۔ ییٚتہِ چھِ رزقٕکۍ مسٲیِل وٕنکٮ۪ن۔ یہِ چھُنہٕ مُمکِن کہِ ژٕ بیٚہکھ گرِ۔ آپ حالات کا مقابلہ کرنا سیکھیے۔ صحتٕکۍ معاملات، تحفظ ایمانٕکۍ مسٲیِل، جابُک مسلہٕ چھُ جوانن، رزقُک تلاشُک مسلہٕ چھُ جوانن۔ آپ یہ نہ کہیں کہ یہ بہٕ یژھان چھُس ایسے ہوگا، نہیں ہوتا ایسا۔ پنُن وقت ٲسۍزٮ۪ن ضایع کران یِمن بے ہودٕ تمنہن اندر۔ صحابہ، تۄہہِ منٛز چھُ بہتر شخص سُہ شخص یُس پننہِ اہل و عیال خٲطرٕ بہتر آسہِ۔ گوٚو گۄڈٕ کوٚرُکھ اہل و عیالُک تذکرٕ۔ تۄہہِ منٛز چھُ سُہ خٲر خواہ یُس پننہِ رشتہٕ خٲطرٕ خٲر خواہ آسیو، تِکیازِ پننہِ اہل و عیال خٲطرٕ چھُ پانہٕ خٲر خواہ محمد رسول اللہ۔ ییٚتہِ کُس مُسلمان کٔمِس مُسلمانس کرِ پرچار؟ ییٚتہِ چھےٚ گرٕ گرٕ یِہے کہانی، محلہٕ محلہٕ یِہے کہانی۔ معاشرٕ بُرٲیو سۭتۍ بٔرِتھ۔ مگر ییٚلہِ مُسلمان مُسلمانس سامنہٕ کران چھُ، یہِ چھُ باسان زبردست خٲر خواہ۔ زبان چھےٚ واریاہ میٖٹھ اَسہِ۔ زبان سۭتۍ چھُ مُسلمان مُسلمانس پننہِ خٲر خواہی ہُنٛد اظہار کران۔ مگر معاشرٕ چھُنہٕ بُنیٲدی طور تمِچ تصویٖر ہٮ۪کان پیش کٔرِتھ کینٛہہ۔ تمام حمد و تعریف، شکر و سپاس تٔمِس خالق کائناتس کُن، ییٚمۍ أسۍ نعمتِ ایمان، نعمتِ اسلام سۭتۍ سرفراز فرمٲے۔ حمد و شکر تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ سانہِ رہنمٲیی تہٕ رہبری خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننِس مکمل دورِ نبوتس اندر امتس برونٛہہ کنہِ تِم سٲری درس و اسباق پیش فرمٲے کہِ یتھ اندر نہٕ وۄنۍ کُنہِ چیٖزٕچ ترمیٖم یا اضافتٕچ ضروٗرت چھِ۔ انسٲنیتُک سبق ہیٚچھنٲے محمد رسول اللہ، ایمانُک سبق ہیٚچھنٲے محمد رسول اللہ۔ معاملات، معاشرتی زندگی، اصلاح معاشرہ، طرز حیات، غٲرن، پننٮ۪ن ہمساین، رشتہٕ دارن، مسلمان، غٲر مسلمانن ہٕنٛدۍ حقوق، تمام یِمن پہلوون پٮ۪ٹھ چھِ زبردست اور کٲمل روشنی ترٲومٕژ دورِ نبوتس اندر محمد رسول اللہ۔ مگر قرآن مجیدن یُس اسہِ خطاب کوٚرمُت چھُ بحیثیت امت، بحیثیت تِمن لوٗکن یِم اتھ رسالتس تہٕ پیغامس پٮ۪ٹھ حقیقی ایمان تھاون وٲلۍ چھِ، تِمن چھُ رب ونان، "کنتم خیر امۃ۔" امت روزن واریاہ، اقوام روزن لاتعداد، ملک روزِ نسلن اندر، لسانیتس اندر جدا جدا۔ قومن ہٕنٛدِس ناوس پٮ۪ٹھ آسہِ لوٗکن ہُنٛد وجوٗد۔ لیکن یُس تُہۍ اُمت چھِو قرآنِ مجیدس پٮ۪ٹھ ایمان تھاون وٲلۍ، یۄس تۄہہِ اُمت چھو محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس رسالتس پٮ۪ٹھ ایمان تھاون وٲلۍ۔ تُہُنٛد وجوٗد چھُ کائناتس اندر خیر امہ، بہترین امت۔ اخرجت للناس، یۄس لوٗکن ہٕنٛدِ خٲطرٕ ژارنہٕ چھِ آمٕژ۔ قرآن چھُ بنیٲدی طور یُس تعدد ادیان، مختلف دیٖن، مختلف زبٲنۍ، مختلف نسل، تِمن ہُنٛد اعتراف چھُ بنیٲدی قرآن مجیدٕے کران۔ مگر یتھ امتس فرمووُن، کنتم خیر امہ۔ یِمو ملتو اندرٕ، اقوامو اندرٕ چھُ ساروی کھۄتہٕ ژارنہٕ آمٕژ بہتر سۄ امت، ییٚمِس قرآن مجیدس پٮ۪ٹھ ایمان چھُ، یِمن ایمان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس رسالتس پٮ۪ٹھ۔ اتھ آیہ کریمس اندر چھُ اکھ خاص اکہِ وظیفُک ترجمانی قرآن مجیدن کٔرمٕژ۔ گۄڈٕ فرموو اللہ تعالیٰ ہن، تُہۍ چھِو ساروی کھۄتہٕ بہتر اُمت۔ گوٚو، اُمت چھےٚ دُنیاہَس اندر۔ تُہۍ چھِو ژارنہٕ آمٕژ اُمت۔ گوٚو، تُہٕنٛز خصوٗصیت چھِ قرآن مجیدن ذِکِر کٔرمٕژ۔ مگر یہِ خصوٗصیت کیٛاہ چھِ اَتھ اُمتس، یۄس آیہ کریمس اندر موٗجوٗد چھِ؟ اللہ تعالیٰ فرمان، تأمرون بالمعروف وتنهون عن المنکر وتؤمنون باللہ۔ یہِ چھُ قرآن مجیدُک اکھ منفرد آیہ کریم۔ ییٚلہِ اللہ تعالیٰ اعمالن ہُنٛد تذکر کران چھُ، گۄڈٕ چھُ کران ایمانُک تذکر۔ تِکیٛازِ اصل چیٖز چھُ ایمان۔ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ گۄڈٕ چھُ تذکرہ ایمان، مگر ییٚمہِ ساتہٕ ییٚمہِ اُمت کہِ خصوٗصیتُک تذکر چھُ، یُس زیرِ بحث آیہ کریم چھُ، اتہِ چھُ اللہ تعالیٰ فرماوان، گۄڈٕ تأمرون بالمعروف وتنهون عن المنکر، امہِ پتہٕ چھُ فرماوان، وتؤمنون باللہ۔ اگرچہ بنیاد چھِ ایمان، مگر یہِ موضوع یتھ آیہ کریمس اندر رب زیرِ بحث چھُ انان، تمِچ خصوٗصیت تہٕ انفرادیت اجاگر کرنہٕ خٲطرٕ چھُ تذکرہ ایمان مؤخر آمُت کرنہٕ۔ گۄڈٕ چھُ آمُت تأمرون بالمعروف۔ تُہۍ ہسا چھِو بہتر اُمت امہِ موٗجوٗب۔ تۄہہِ اندر گژھِ خصوٗصیت آسٕنۍ، تیٚلی چھِو تُہۍ بہتر اُمت۔ تأمرون بالمعروف۔ دُنیاہس اندر یُس تہِ رٕژر چھُ، تُہۍ گٔژھِو سُہ کائناتس اندر پھٔہلاون وٲلۍ آسٕنۍ۔ گوٚو رٕژر پھٔہلاون وول، یہِ پیغام رٕژرُک عام کرن وول گژھِ بنیٲدی مُسلمان سُنٛد وظیفہٕ آسُن۔ وتنهون عن المنکر، کائناتس اندر یُس تہِ منکر آسہِ، تُہۍ گٔژھِو سُہ رُکاون وٲلۍ بنٕنۍ۔ گوٚو، تُہۍ چھِو بہتر اُمت تیٚلہِ، ییٚلہِ تُہۍ بہتری پھٔہلاون وٲلۍ اور بُرٲیی رُکاون وٲلۍ ٲسِو۔ یہِ چھےٚ خصوٗصیت بُنیٲدی ییٚمہِ مِلتٕچ۔ اکھ نقطہٕ چھُس بہٕ تۄہہِ یژھان ذہنس اندر تراوُن۔ ییٚلہِ أسۍ معروف چھِنہ ونان کہِ بہتر پھٔہلاوُن، رٕژرُک دُنیاہس اندر پرچار کرُن، منکر رُکاوُن، بُرٲیی رُکاوٕنۍ، یہِ چھُ معاشرُک سُہ مسلہٕ قرآنِ مجیدن ذِکِر کوٚرمُت، ییٚمیُک سامنہٕ بُنیٲدی أسۍ وٕنکٮ۪ن بحیثیت ملتھٕے کران۔ سون وظیفہٕ اوس کہِ أسۍ گژھِ دُنیاہس ونٕنۍ معروف کیٛاہ گوٚو۔ سون پیغام اوس، اَسہِ گوٚژھ دُنیاہس واتناوُن کہِ منکر کیٛاہ گوٚو۔ مگر أسۍ چھِ بُنیٲدی دۄہ کھۄتہٕ دۄہ معروف نِش پانہٕ دوٗران اور منکرس اندر دۄہ کھۄتہٕ دۄہ دٲخل گژھان۔ ییٚتہِ کُس مُسلمان کٔمِس مُسلمانس کرِ پرچار؟ ییٚتہِ چھےٚ گرٕ گرٕ یِہے کہانی، محلہٕ محلہٕ یِہے کہانی، معاشرٕ بُرٲیو سۭتۍ بٔرِتھ۔ مگر ییٚلہِ مُسلمان مُسلمانس سامنہٕ کران چھُ، یہِ چھُ باسان زبردست خٲر خواہ۔ زبان چھےٚ واریاہ میٖٹھ اَسہِ۔ زبان سۭتۍ چھُ مُسلمان مُسلمانس پننہِ خٲر خواہی ہُنٛد اظہار کران۔ مگر معاشرٕ چھُنہٕ بُنیٲدی طور تمِچ تصویٖر ہٮ۪کان پیش کٔرِتھ کینٛہہ۔ مُسلمان ییٚلہِ بنہِ خٲر خواہ، سُہ گژھِ گۄڈٕ پننہِ اہل عیالُک خٲر خواہ بنُن، یُس نہٕ پننٮ۪ن اولادن، بچن ہُنٛد، پننہِ رشتُک خٲر خواہ آسہِ، چھُ مُشکل سُہ بنہِ غٲرن ہُنٛد خٲر خواہ۔ تِکیازِ امِچ نشاندہی چھےٚ کٔرمٕژ محمد رسول اللہ۔ فرماوان ٲسۍ، "خیرکم خیرکم لأہلکم وأنا خیر لأہلی۔" صحابہ، تۄہہِ منٛز چھُ بہتر شخص سُہ شخص یُس پننہِ اہل عیال خٲطرٕ بہتر آسہِ۔ گوٚو، گۄڈٕ کوٚرُکھ اہل عیالُک تذکرٕ۔ تۄہہِ منٛز چھُ سُہ خٲر خواہ یُس پننہِ رشتہٕ خٲطرٕ خٲر خواہ آسیو، تِکیازِ پننہِ اہل عیال خٲطرٕ چھُ پانہٕ خٲر خواہ محمد رسول اللہ۔ ییٚلہِ گرن اندر یہِ تصویٖر پیش کرو، أتھۍ بنہِ پتہٕ معاشرٕ۔ اتھ چھِ ونان سوسایٹی۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ شخص پنُن خٲر خواہ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ شخص اہل عیالُک بُنیٲدی خٲر خواہ۔ یِہوٚے چھُ معاشرُک بُنیٲدی ناو۔ اَمے سۭتۍ چھُ معاشرٕچ تشکیٖل یِوان دِنہٕ۔ أسۍ کِتھۍ گژھو آسٕنۍ؟ یُس یہِ تصوُرِ دیٖن چھُنہ کہِ ژٕ وَن بُرٲیی، یہِ چھُ بُرٲیی۔ مگر خٲلی مہٕ کر بُرٲیی ہُنٛد اعلان، ژےٚ چھُے بُنیٲدی رُکاونٕچ کوٗشِش کرٕنۍ۔ ژٕ مہ وَن خٲرس خٲر، یہِ چھُ سارنٕے سمجھ یِوان۔ مگر اصل چیٖز چھُ، ژےٚ چھُے خٲر پھٔہلاوُن۔ خٲرس خٲر ونُن تہٕ شرس شر ونُن، یہِ چھُ لۄکُٹ مسلہٕ۔ اسہِ تہِ چھُ گرس اندر سمجھ یِوان خٲر کیٛاہ گوٚو تہٕ شر کیٛاہ گوٚو۔ نسل کِتھ پٲٹھۍ چھِ دۄہ کھۄتہٕ دۄہ برباد گژھان۔ یہِ شر چھُ اسہِ تگان سمجھاوُن، مگر شر رُکاونہٕ خٲطرٕ چھِ أسۍ سٲری ناکام۔ یہِ رُکاو۔ أکِس حدیث مبارکس اندر چھُ آمُت کہِ بیان کوٚر محمد رسول اللہ۔ حدیث مبارک بوٗزِو تُہۍ آرام سان۔ فرمو کہ مثل القائم على حدود الله والواقع فيها۔ معاشرس اندر چھِ دۄیہِ قٕسمٕکۍ لوٗکھ۔ اکھ گوٚو یُس رۄب سٕنٛدٮ۪ن حد بندین تحفظ کران چھُ۔ حدود اللہ گرس اندر، معاشرس اندر قٲیِم تھاوان چھُ۔ بیٛاکھ ٹیٖم چھُ، بیٛاکھ اکھ طبقہٕ چھُ، یُس خالقِ کائنات سٕنٛدۍ حدود پامال کران چھُ۔ یہِ چھُس بہٕ خۄطبہٕ پران، بہٕ چھُس گۄڈٕ یہِ حدیث مبارک پانس پران۔ امہِ پتہٕ چھُس بہٕ تۄہہِ پرٛٮ۪تھ کٲنٛسہِ دعوت دِوان اتھ حدیث مبارکس پٮ۪ٹھ غور فکر کرُن۔ یہِ چھِ اکھ لۄکٕٹ اکھ پکچر کھیٖنچمٕژ 1400 ؤری برونٛٹھ معاشرٕچ محمد رسول اللہ۔ فرماو صحابو، مثل القائم على حدود الله والواقع فيها كمثل قوم استهموا على سفينة فأصاب بعضهم أعلاها وبعضهم أسفلها۔ صحابہ، بہٕ ونو اکھ تمثیل، اکھ مثال اکھ۔ بوٗزِو مثال وۄنۍ۔ مثال معاشرٕچ کھینچِنۍ۔ اور یہِ کٔرِو غور فکر کِتھ پٲٹھۍ چھِ معاشرٕچ تصویر کھینچمٕژ محمد رسول اللہ۔ یِم ہسا چھِ معاشرس اندر دۄیہِ قٕسمٕکۍ لوٗکھ۔ اکھ چھُ یژھان، اور یہِ چھُ تصادم، یہِ چھِ کشمکش فکرن ہٕنٛز، اور یہِ چھُ سُہ اختلاف یُس آیڈیالجی أسۍ ونان چھِ نا، ہے، بہٕ چھُس یہِ سونٛچ تھاوان۔ یہِ چھُ سُہ تصادم سونٛچن تہٕ فکرن ہُنٛد۔ فرمو محمد رسول اللہ، معاشرٕ چھُ دۄن طبقن اندر۔ اکھ چھُ یژھان حدود اللہ قٲیِم کرُن، معاشرُک بیٛاکھ حصہٕ چھُ یژھان حدود اللہ پامال کرُن۔ اکھ چھُ یژھان حیا، بیٛاکھ چھُ یژھان بے حیٲیی۔ اور یہِ معاشرٕ چھُ، اگر اکہِ گرٕچ تُہۍ مثال نِیِو، گرس اندر چھُ تصادم موجود۔ مول چھُ اکھ سونٛچ تھاوان، نیٚچوٗ چھُ بیٛاکھ سونٛچ تھاوان۔ یہِ چھُنہٕ بڑِ معاشرٕ، بہٕ کرٕ لۄکٕٹ اکھ فیملی اکھ نیٖوُن تُہۍ۔ ماجہِ چھِ اکھ سونٛچ، کورِ چھِ بیٛاکھ سونٛچ۔ گوٚو، یہِ چھُنہٕ معاشرٕ، یہِ چھُ گرٕ گرٕ یہِ تقسیٖم موجود وٕنکٮ۪ن۔ اکھ چھُ یژھان حیا، بیٛاکھ چھُ یژھان بے حیٲیی۔ اکھ چھُ یژھان ایمان، بیٛاکھ چھُ یژھان دھوکہٕ۔ گرٕ چھُ اکُے۔ اکھ چھُ یژھان ایمان، بیٛاکھ چھُ یژھان مادٕ پرستی۔ اکھ چھُ یژھان ایمان باللہ، بیٛاکھ چھُ یژھان دُنیا پرستی۔ فرماو صحابہ، بہٕ ونو امہِ معاشرٕچ مثال تۄہہِ۔ اکھ قوما اکھ اوس، جماعتھا اکھ درٛاے سفرس۔ ییٚلہِ سفرس درٛاے، یِمن اوس سمندری سفر کرُن۔ سمندر کِس بٔٹھِس پٮ۪ٹھ ٲس جہاز بِہِتھ۔ سوارِ لجہِ سمندر کِس اتھ جہازس کھسنہِ۔ یہِ جہاز ہسا اوس دۄن پۄہرن پٮ۪ٹھ مشتمل۔ یہِ چھِ نوجوانن خٲطرٕ زبردست دعوت۔ 1400 ؤری برونٛٹھ جہاز کیٛاہ آسہِ ہے؟ یہِ ٹیکنالوجی ٲس نہٕ تَمہِ ساتہٕ کینٛہہ، مگر دۄن پورن ہُنٛد تصور چھُ تَمہِ ساتہٕ تہِ اوسمُت۔ قوم ٲسۍ پنُن مال و متاع، سامانِ تجارت اکہِ مُلکہٕ پٮ۪ٹھ بیٚیِس مُلکس نِوان۔ زمانس اندر یہِ ضروٗریات چھِ، خالقِ کائنات چھُ علمس دِوان ترقی، یہِ ضروٗرت۔ زمانس اندر اکھ گٔے ضروٗرت، بیٚیہِ گوٚو ییٚلہِ زمانس اندر مُشکلات اُبران چھِ، پتہٕ چھِ أسۍ ونان ساینس ٹیکنالوجی کٔر ترقی۔ گوٚو اکھ گٔے ضروٗرت، ضروٗرتن ہُنٛد وجوٗد، بیٛاکھ گوٚو مُشکلاتن ہُنٛد وجوٗد۔ تِم چھِ دِوان ترقی ہُنٛد دور پتہٕ پکناوان۔ أسۍ چھِ ونان مثال کے طور وٕنکٮ۪ن کٔر میڈیکلن، ہیلتھن زبردست ترقی۔ یہِ ترقی پٮ۪ٹھ چھےٚ بیٚیہِ کِتھ پٲٹھۍ؟ ییٚلہِ مُشکلات گٔے پٲدٕ۔ ترقی چھےٚ یِہے کہِ گرٕ گرٕ چھےٚ بٮ۪مٲری۔ ترقی چھُ شخص چھُ بٮ۪مار، پوٗرٕ فیملی چھےٚ پریشان۔ اکھ شخص چھُ بیمار، أمِس چھےٚ 20 ؤرین ہٕنٛز کمٲے گژھان بیمارِ پٮ۪ٹھ۔ پتہٕ چھِ أسۍ ونان، فلٲنۍ ہاسپٹلس نیٖوُن، سٹیٹ نٮ۪بر کٔرِوُس علاج۔ ساینسن کٔر ترقی، یہِ چھُ مشکلات ترقی کرناوان انسانس۔ بیٚیہِ چھِ انسانس ضروٗریات ترقی کرناوان۔ 1400 ؤری برونٛٹھ یُس دۄن پوہرن ہُنٛد ناو، یہِ چھُ تصور حدیث مبارکس اندر یِتھ پٲٹھۍ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو کہِ أکسٕے پوہرس واتان، چھُس بہٕ تفسیٖر امہِ حدیثٕچ تۄہہِ برونٛہہ کنہِ تھاوان۔ یہِ نسا واتن نہٕ سارے سوارِ گۄڈٕنِکِس یا دوٚیمِس پوہرس۔ اس لیے چھُ اکھ پوہر آبس تل، بیٛاکھ چھُ آبس پٮ۪ٹھ کنہِ۔ یہِ چھِ معاشرٕ سوسایٹی ہٕنٛز تصویٖر۔ ییٚتہِ کُس بنہِ کٔمۍ سُنٛد خٲر خواہ؟ یہِ اصلاحِ معاشرٕ کِتھ پٲٹھۍ گژھِ؟ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ پننہِ جایہِ خۄد غرض۔ خٲر گوٚژھ مےٚ واتُن، بیٚیِس گوٚژھ نہٕ واتُن۔ اور یہِ تصادم چھُنہٕ پوٗرٕ معاشرٕ، یہِ چھُ گرٕ گرٕ یہِ تصادم موٗجوٗد۔ فِکرن ہُنٛد تصادم، سونٛچن ہُنٛد تصادم۔ فرمو محمد رسول اللہ، انسان ییٚلہِ طویل سفر آسہِ کرُن، زٕ پور آسہِ ناو، اگر گٲڑۍ تہِ آسہِ زٕ پور، ڈلس آسہِ أنٛدۍ أنٛدۍ نژُن، سوٲرۍ چھِ کران کوٗشش، مےٚ گوٚژھ دوٚیمِس پوہرس یِنۍ، نظارٕ تہِ ژٹہٕ ہا۔ مگر یہِ سونٛچ گژھِ نہٕ زندگی ہٕنٛدِس، تۄہہِ نوجوانن چھُسو خصوٗصی درس دِوان۔ انسانس یہِ دِلٕچ تمنا چھِ آسان، یہِ چھُنہٕ ضروٗری یہِ گژھِ پوٗرٕ پرٛٮ۪تھ وقتہٕ۔ حالاتن سۭتۍ گژھِ یہِ سمجھوتہٕ کرُن ہیٚچھُن۔ قدم گژھِ نہٕ رُکاوُن۔ مشکلاتن ہُنٛد سامنہٕ گژھِ ہیٚچھُن۔ چھُنہٕ مُمکِنٕے زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ یہِ نوجوان یژھِ فٲصلہٕ کیٛاہ گژھِ چٲنسٕے فیورس منٛز، یہِ ضروٗری نہیں ہے۔ یہ بہٕ یژھان چھُس ایسے ہونا چاہیے، ضروٗری نہیں ہے۔ پتہٕ اٹکاوکھ ژٕ پنُن کلام أتھۍ جایہِ۔ قدم اٹکاوکھ أکسٕے جایہِ، نہ، یہِ بہٕ یژھان تہِ، تہِ چھُنہٕ وُنہِ گژھان کینٛہہ۔ ایسا نہیں ہوتا۔ مشکلاتن اندر برونٛٹھ پکُن أزۍ جوان ہیٚچھان۔ انسان تو یہی انسان ہے۔ چھُ کشمکش انسان پوٗرٕ زندگی، مقابلہ کرنا سیکھو۔ ییٚتہِ چھِ رزقٕکۍ مسٲیِل وٕنکٮ۪ن۔ یہِ چھُنہٕ مُمکِن کہِ ژٕ بیٚہکھ گرِ۔ آپ حالات کا مقابلہ کرنا سیکھیے۔ صحتٕکۍ معاملات، تحفظ ایمانٕکۍ مسٲیِل، جابُک مسلہٕ چھُ جوانن، رزقُک تلاشُک مسلہٕ چھُ جوانن۔ آپ یہ نہ کہیں کہ یہ بہٕ یژھان چھُس ایسے ہوگا، نہیں ہوتا ایسا۔ پنُن وقت ٲسۍزٮ۪ن ضایع کران یِمن بے ہُدٕ تمنہن اندر۔ بیان کوٚر محمد رسول اللہ۔ یِم ہسا ترٛاوِ وۄنۍ چیٖرِ معاشی تصویر۔ سفر چھُ کرُن، اٹکِتھ چھُنہٕ روزُن، نہ سا اَسہِ ترٛٲوِو ہیٚرِ کَنۍ جاے، یہِ یژھن سٲری۔ ییٚتہِ چھُ اَڑٮ۪ن بۄنہٕ کَنہِ بِہُن، اَڑٮ۪ن چھُ ہیٚرِ کَنہِ روزُن۔ کائناتس اندر چھےٚ غربت تہِ، کوٗشش گژھِ کرٕنۍ بہٕ گوٚژھُس نہٕ غریٖب آسُن، مگر رۄبس چھُ نظام یِتھے پٲٹھۍ چلاوُن۔ ییٚتہِ چھُ لۄکُٹ مُلٲزِم تہِ تھاوُن، بوٚڑ افسر تہِ تھاوُن۔ یہِ چلہِ نہٕ کہِ سٲری روزن پیٚٹھمہِ کُرسی پٮ۪ٹھ، ایسا نہیں ہوتا۔ حالات سے مقابلہ کرنا اور سمجھوتا کرنا سیکھ لیں۔ مقابلہ اور سمجھوتا۔ فرمو محمد رسول اللہ، یِم ہسا ترٛایہِ چیٖرِ وۄنۍ۔ کُنہِ نتہٕ کُنہِ جایہِ گژھِ نا فٲصلہٕ زندگی منٛز گژھُن۔ لُکہٕ ہتھ چھِ ونان، أسۍ سٲری، أسۍ بیٚہمو ہیٚرِ کنہِ۔ نامُمکِن۔ 50ن چھُ بۄنہٕ کنہِ ضروٗری بِہُن، مگر حل گژھِ تلاش کرُن، حل گژھِ تلاش کرُن۔ تاکہِ چٲنِس دِلس اندر تہِ روزِ نہٕ کدوٗرت، میٲنِس دِلس اندر تہِ روزِ نہٕ بار چون کینٛہہ۔ یِم چھِ زندگی اندر تِم مرحلہٕ یِوان، یِتھ پٲٹھۍ بہٕ سادٕ عقدی زبٲنۍ منٛز سمجھاوان چھُس۔ مےٚ ہسا کٔر پنٕنۍ کوٗشِش، مےٚ کٔر پنٕنۍ سعی، مگر معاملہٕ کوٚرُم حوالہٕ ذاتِ پاکہِ حضرتِ۔ اڑٮ۪ن چھُ ہیٚرِ بِہُن، اڑٮ۪ن چھُ بۄنہٕ بِہُن۔ بیان کوٚر محمد رسول اللہ۔ فرما صحابو، یِمو دۄیو پارٹیو، یِمو ہسا کٔر کٲم، یِمو ترٛایہِ چیٖرِ وۄنۍ۔ ٲخٕر فٲصلہٕ چھُ کرُن کُنہِ جایہِ۔ اڑٮ۪ن آیہِ چیٖرۍ ہیٚرِ کنہِ، باقٕے بیٖٹھۍ بۄنہٕ کنہِ۔ چیٖر ترٛاوُن چھُ جٲیِز شریعتس اندر۔ چلو، یہِ مسلہٕ آو ذہنس اندر۔ چیٖر ترٛاوُن چھُ جٲیِز بعض معاملاتن اندر شریعت کہِ روٗ۔ یتھ قرعہ اندازی أسۍ ونان چھِ، قرعہ ٲسۍ ترٛاوان، اگر سفرن ٲسۍ نیران محمد رسول اللہ۔ امہِ پتہٕ ٲسۍ یژھان زوجہ طاہرہ تُلان ازواج مطہراتو منٛز سفرس اندر۔ فرمان ٲسۍ چیٖرِ ترٛٲیِو۔ ییٚمِس زوجہ طاہرہ سُنٛد ناو ٲسۍ نیران چیٖرِ منٛز، تٔمِس ٲسۍ پانس سفرس سۭتۍ تُلان، تاکہِ بیٚیِس روزِ دِلس اندر بار کینٛہہ۔ یہِ کٔمۍ کوٚر فٲصلہٕ؟ اللہ۔ زندگی گزارنا سیکھ لیجیے۔ بیان کوٚر محمد رسول اللہ۔ اڑٮ۪ن درٛاے چیٖرۍ ہیٚرِ کنہِ، باقٕے بیٖٹھۍ بۄنہٕ کنہِ۔ لیکن اکھ چیٖز ونو کہِ یِم شریعتن مسٲیل ڈِسایڈ کٔرمٕتۍ، تِمن اندر گژھِ نہٕ چیٖر ترٛاوٕنۍ۔ مثال، کٲنٛسہِ چھُ گُزار، یہِ ہیٚکہِ حجس گٔژھِتھ، صحت تہِ چھُس اجازت دِوان، حالات تہِ اور مٲلی حالات۔ أمِس چھُنہٕ جٲیِز یہِ ترٛایہِ چیٖرِ، بہٕ گژھا حجس کِنہٕ نہ۔ نہ، أمِس چھِ احکام، شرط شروٗط، یِم گٔے پوٗرٕ، أمِس چھُ گژھُن۔ اَوَے چھِ وَنان علماء، دۄن جایَن گژھن چیٖرِ ترٛاوٕنۍ، دۄن جایَن۔ فقہا چھِ لیکھان، اَکھ گوٚو ابہام، بیٛاکھ گوٚو ازدحام۔ ابہام معنی گوٚو کہِ، مثال، مےٚ اوس پننہِ جایہِ نظر تھوٚومُت، بہٕ ہسا کرٕ اللہ تعالیٰ سٕنٛدِ وتہِ، مثال، کُنہِ چیٖزُک ناو، مےٚ ہسا چھُ گرِ، یہِ ہسا کرٕ بہٕ خٲرات۔ مثال، ونٛدٕ چھُ، بٕلَوَر اکھ چھُ، یہِ ہسا کرٕ بہٕ خٲرات، کٲنٛسہِ مسکیٖنس واتہِ فٲیدٕ۔ أمِس چھِ گرِ مگر زٕ، أمِس چھِ گرِ پانس ترٛےٚ، مگر أمِس چھُنہٕ ذہنس اندر امہِ ساتہٕ، أمۍ ہیوٚت بٕلَوَرُک ناو، مگر یہِ تھووُن نہٕ ذہنس اندر کُس ہیوٗ کرٕ۔ گوٚو، أمِس گوٚو وۄنۍ پانسٕے ابہام۔ پنُن ابہام دوٗر کر خٲطرٕ، مطلب، أمِس چھِ آزٲدی، یُس خۄش کرٮ۪س۔ مگر پنُن یہِ ابہام دوٗر کرنہٕ خٲطرٕ چھُ چیٖرِ ترٛاوان۔ پتہٕ یتھ چیٖزس ناو نیران چھُ، یہِ چھُ سُے خٲرات کران۔ تِکیٛازِ اَمی کالٹی ہٕنٛدۍ چھِ أمِس ترٛےٚ چیٖز موٗجوٗد۔ فٲیدٕ چھُ کُنُے۔ بیٛاکھ چھِ ونان ازدحام۔ تتھ ونہٕ بہٕ یِتھ پٲٹھۍ مثال، مسجد چھُ مُلٲزِم رٹُن۔ یِم چھِ ایڈ کڑان، اسہِ ہسا چھُ ہمہٕ ضروٗرت، ییٚمِس اندر یِم یِم کالٹی موٗجوٗد آسن۔ رٹُن چھُ اکھ، درخواست چھِ پانٛژھ یِوان، برابر چھِ سارے کالٹی موٗجوٗد۔ اوٚتتھ تام اوسُس بہٕ پنُن ابہام دوٗر کران، وۄنۍ چھُس بہٕ یِہُنٛد ابہام دوٗر کران۔ یِمن ہسا گوٚژھ ذہنس اندر روزُن، ہے خبر جان پہچان ما گٔیہِ، یہِ اشکالٕے کرو دوٗر۔ برونٛہہ کنہِ تھاووکھ پانٛژھ وَتہِ، چیٖرِ ترٛاوو، ییٚمۍ سُنٛد ناو نیرِ سُے کرو۔ یِتھ پٲٹھۍ وٕنکٮ۪ن دُکان کِراے وغٲرٕ مساجد کران چھِ۔ یِمن ابہام تہٕ ازدحامس اندر چھِ چیٖر ترٛاوٕنۍ جٲیز، تاکہِ پنُن ابہام تہِ گژھِ دوٗر، نتہٕ ہٮ۪کو أسۍ بیٚیہِ سُنٛد ابہام تہِ دوٗر کٔرِتھ۔ توے چھُ ٹھیٖک، أڑۍ بیٚہن ہیٚرِ، أڑۍ بیٚہن بۄنہٕ کنہِ۔ زندگی منٛز کرو فٲصلہٕ، تِکیٛازِ سفر چھُ سارنٕے کرُن۔ یہِ تھٲیِو نوجوان ذہنس اندر یاد، یہِ چھُ نفرٕ ہتھ مثال، 100 نفرس چھُ دریا سمندر پار کرُن، چویِس چھنہٕ کٲنٛسی۔ وَلہٕ حظ بہٕ بیٚہمہٕ یپارِ، زندگی ہٕنٛز یہِ ناو چھِ اَسہِ پکناوٕنۍ۔ لیکن پرٛٮ۪تھ کٲنٛسہِ روزِ پنٕنۍ پنٕنۍ جاے، أڑۍ روزن پٮ۪ٹھ کنہِ، أڑۍ روزن بۄنہٕ کنہِ۔ سٲنِس معاشرس متعلق کیٛاہ چھُ بیان کران یہِ تمثیٖل محمد رسول اللہ۔ وۄنۍ یُس بۄنہٕ کنہِ چھُ، أمِس چھُ وضوٗ کرُن، سرٛان کرُن، ترٛیش چیٚنۍ، اتھٕ پٹھراوٕنۍ۔ یہِ چھُ محتاج ہیٚرمِس پورس کھسنہٕ خٲطرٕ۔ کیٛازِ چھُ پانہٕ آبس منٛز؟ کھسُن چھُس ہیوٚر، مگر ہیٚرِ چھِ نفر 50، یِمن چھُ یہِ ڈسٹرب۔ 50 نفر کھسان وسان، یِمن چھےٚ ضروٗریات۔ یہِ ڈسٹرب چھُ موٗجوٗد۔ فٲصلہٕ چھُ بۄنمِس طبقس تہِ کرُن، ہیٚرمِس طبقس تہِ کرُن۔ یا چھُ ہیٚرمِس طبقس یہِ ڈسٹرب برداشت کرٕنۍ، نتہٕ چھِ ہُمن آزٲدی دِنۍ، تِمن ما آسہِ بدل کانٛہہ آپشن زندگی منٛز۔ یہِ کیٛاہ آپشن آسہِ تِمن؟ اور ہُمن کیٛاہ چھُ برداشت کرُن؟ انشاءاللہ الرحمن، یہِ حدیث مبارک کرو أسۍ نٔیِس جمعہس اندر مکمل باذن اللہ۔ نماز آسہِ، خطبہ آسہِ برابر 12 بجے 10 منٹ، 1 بجے آسہِ خطبہ، سۄ نماز انشاءاللہ نَیہِ جمعہ۔ اللہ تعالیٰ چھِ منٛگان، پروردگار اَسہِ کر فہمِ قرآن عطا، رۄبا اَسہِ کر فہمِ سنت عطا، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، پروردگارا سانہِ پریشٲنی کر دوٗر۔ پروردگار چھِ منٛگان، پروردگارا یتھ مسجد شریفس اندر ہیٚرِ بۄن، اپار یپور، بُزرگ، نوجوان، بچہِ بچی، پروردگار چھِ منٛگان، پروردگارا یُس یتھ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا سُہ کرُن تمہِ تل آزاد، رۄبا سُہ کرُن تمہِ تل آزاد۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، رۄبا سانہِ پریشٲنی کر دوٗر، اجتماعی پریشٲنی کر دوٗر، انفرادی پریشٲنی کر دوٗر۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔